ہتے مُسکان جان، وۄتھِ لٔج سے بلاے، لٔج سے رٮ۪تہٕ چھپہِ۔ وۄتھِ کُنہِ جایہِ اوس ہٮ۪م گاش ژٕے۔ یوٚت کال نہٕ بہٕ ژےٚ صُبحٲے بُتھ ٲسٕس نہ وٕچھان، مےٚ ہے اوس باسان پتہٕ دۄہس بہٕ چھَس خبر کپٲرۍ آسان پھٲترٕ سٕنٛدۍ پٲٹھۍ پکان۔ تیٚلہِ لٔج سے ژےٚ بہٕ رٮ۪تہٕ چھپہِ۔ کُنہِ جایہِ ٲسۍ ہٮ۪م ژٕے گاش۔ ژےٚ سۭتۍ ٲسٕس کران پہرا پہرا، زَنَے ٲسۍ ہٮ۪م ژٕ بیٚنہِ۔ تِتھ پٲٹھۍ ٲسٕس بہٕ ژےٚ سۭتۍ گِنٛدان وِنٛدان آسان، زَن ٲسۍ ہٮ۪م وٮ۪س۔ آے میٛانہِ خۄداے، کیٛاہ چھُ یِمَن کورٮ۪ن ہُنٛد تقدیٖر آسان؟ لٔج سی ژےٚ بَلاے، خوٗنہٕ سۭتۍ چھِ ژٕ مےٚ رٔچھمٕژ۔ اَدٕ أمِس غنی کھٔرِس نہ چھُے وٕنہِ روزان یادٕے۔ وۄتھِ آرام سان، لٔج سے بَلاے، مےٚ ہے تھٲوٕے چاے کٔرِتھٕے۔ وۄتھِ تَرِ کِچنَس منٛز نہ۔ مےٚ دوٚپ، خبر آز گوٚو لیٹٕے پہمتھ، ژٕ کیٛازِ نہٕ ؤژھٕکھ؟ اَمے آسی آلوَس۔ وۄتھِ، مےٚ ہے کٔرٕے چاے، لَگے بَلاے، مےٚ ہے تھٲوٕے چاے کِچنَس منٛز پھِرِتھ۔ وۄتھِ۔ اَدَے مٔمی، کینٛہہ نَے چھُنہٕ پَرواے۔ اَکھتُے اوسُم کالہٕ کَران فاروق صٲب فون، دَپان اوسُم، "وَل وۄنۍ گَرٕ، وۄنۍ گٔیی زٕ ژور دۄہ اَتہِ۔" بہٕ ہے ٲسٕس یی سونٛچان، مےٚ دوٚپ، وۄنۍ چھُم آز گژھُن گَرٕ تہِ۔ تَمے موٗجوٗب شۄنٛگ آز ژیر تامَتھ۔ اَہنہِ، یہِ اِنسان یَتھ گَرَس منٛز ہیٚکہِ کٔرِتھ، تہِ نَے چھُ پَتہٕ وٲرِو گَرَس منٛز کَران کینٛہہ۔ اَکھتُے آسہِ سۄ ہَش تہِ تَتہِ تیزیمٕژ۔ سۄ چھِ خراب مےٚ ہَشی۔ خۄداے کٔرِن تٔمِس نِش رحم مٔمی۔ کینٛہہ مت وَن ژٕ، سۄ کیٛاہ چھِ مےٚ کَران۔ وَلہٕ بہٕ وۄتھٕ پانَے، بہٕ چھَلہٕ بُشا وُشا، بُتھا وُتھا، بیٚیہِ کَرٕ بہٕ برٛش نہ۔ بہٕ یِمہٕ توٗرۍ، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن۔ ہَتَے، کیٛازِ چھَکھ ژٕ وَنان بہٕ گژھٕ گَرٕ؟ سۄ کۄسٕے گٔے سۄ چٲنۍ ہَش؟ یہِ ہَے چھُ مےٚ تانٮ۪تھ۔ مہ ہےٚ ژٕ ٹٮ۪نشَن، نیرِ بہٕ ہَے کَرٕ تِمَن وۄنۍ فون۔ بہٕ دَپَکھ بیٛاکھ راتھا کَڑِ یہِ۔ اَہنہِ زَنَے چھُے ژےٚ ظُلُم۔ خبر کیٛازِ گژھکھ ژٕ کالہٕ کالہٕ۔ نیر، کینٛہہ نہ چھُ پَرواے، بہٕ ہَے کَرٕ فاروقَس پانہٕ فون۔ بہٕ دَپَس یہِ کَڑِ وۄنۍ آز راتھ تہِ۔ صُبحن یی وۄنۍ سُلے تہٕ کینٛہہ چھُنہٕ پَرواے، وۄنۍ گژھن پَتہٕ دۄنوَے بیٚنہِ گَرٕ۔ نَے وۄنۍ کُس ٹٮ۪نشَن چھُے ژےٚ؟ ہاے میٛانہِ خۄداے، ژےٚ چھُے نہٕ پانہٕ ییٚتہِ دِل لَگان تہٕ وۄنۍ چھَکھ دَپان ٲکھِتھ ہُمۍ کوٚرُم فون تہٕ ییٚمۍ۔ ہَتَے گوٚبرِ، ییٚلہِ ژٕ مےٚ یَتھ گَرَس منٛز چھَکھ نہ یِوان، مےٚ حظ چھُ زَن باسان جنت، جنتَے چھُم باسان۔ مگر کیٛاہ کَرٕ؟ اَہَنہِ کورٮ۪ن ہُنٛد تقدیٖر آسان خبر کَتہِ، خبر کَتہِ۔ اِنسانَس نہٕ آسان پَتہٕے۔ خوٗنہٕ سۭتۍ چھُ اِنسان پنٛنٮ۪ن کورٮ۪ن رَچھان۔ لاسٹَس چھُ پٮ۪وان پَتہٕ یِمَن لُکہٕ گَرَن گژھُن۔ ہَتَے وۄنۍ کیٛاہ ہے کَرو؟ یہِ ہے کورٮ۪ن ہُنٛد تقدیٖر یی۔ مٔمی، مےٚ ووٚن نہٕ سۄ چھِ بِچٲر خراب۔ مےٚ ووٚن، تٔمِس چھُنہٕ یِوان مےٚ وَرٲے I. تٔمِس چھُنہ پٮ۪وان سورُے کَرُن پانَے۔ اَمے موٗجوٗب چھَسے وَنان۔ نَتہٕ کیٛاہ، نَتہٕ اگر بہٕ بیٚہمہٕ ہا تہِ، کینٛہہ چھُنہٕ پَرواے۔ وۄنۍ اگر تُہۍ تیٚلہِ تِمَن کٔرِو فون، کینٛہہ چھُنہٕ پَرواے، وَلہٕ بہٕ بیٚہمہٕ آز راتَس تہِ۔ مگر شُرۍ چھِم ہۄپٲرۍ، شُرٮ۪ن تہِ چھُ واریاہ پھیران۔ کالہٕ ٲسِم تِم کَران فون، تِم ٲسۍ دَپان، "مٔمی، وَل وۄنۍ گَرٕ۔" تِمَن تہِ چھُم پٮ۪وان صُبحن سکوٗل گژھُن۔ آز ٲسۍ تِمَن آتھوارٕے، آز ٲسۍ تِم گَرے، تِمو کوٚر مےٚ پانٛژھ شیٚیہِ لَٹہِ دۄہَس فون۔ شُرٮ۪ن کَتہِ چھُ پَتہٕ لَگان مٲلِس ماجہِ وَرٲے، ییٚلہِ لۄکٕٹۍ چھِ آسان۔ پَتہٕ ییٚلہِ بٔڑۍ بٔڑۍ چھِ گژھان، پَتہٕ چھُ سَہَل۔ پَتہٕ اگر بیٚہمو تہِ، شُرٮ۪ن ہُنٛد چھُنہٕ تیوٗتاہ ٹٮ۪نشَن روزان مٔمی کینٛہہ۔ اَمے سبہٕ ٲسٕس وَنان، بہٕ گژھٕ گَرَے، تی گژھِ ہا جان۔ پَگاہ چھُ پٮ۪وان صُبحٲے شُرٮ۪ن گژھُن بَسہِ تام سۭتۍ، پٮ۪وان چھُ تِمَن بَتہٕ وَتہٕ دیُن۔ تَمے موٗجوٗب ٲسٕس وَنان۔ ہَتَے میون خۄدایے کَر تِمَن رحمٕے، کیٛاہ رووُے ژےٚ؟ تِمَن ہے تَتٮ۪ن خۄدایَس حوالہٕ پَنُن مول چھُ۔ نَے سُہ گژھٮ۪کھ نہ سۭتۍ، وۄنۍ کیٛاہ گژھٮ۪س اَکہِ دۄہ سۭتۍ؟ تاہنہِ وَلَے بہٕ ہے کَرٕ وۄنۍ یِمَن فون۔ بیٚہہِ وۄنۍ آز راتھا تہِ نہ، یہِ بٔڑ بیٚنہِ تہِ بیٚہیی، پَتہٕ گٔژھِو صُبحن دۄنوَے بیٚنہِ۔ تۄہہِ کورِ وٕچھ سۭتۍ حظ چھُ شوٗب یِمَن گَرَن آسان۔ اَہنہِ اَدٕ کیٛاہ، یِتھ پٲٹھۍ حظ چھُ باسان خالی خالی یِہوٚے، بدلے حِسابہ باسان خٲلی خٲلی یِم باسان أنٛدرٕ کَنۍ ییٚلہِ آسان بِہِتھ۔ اَہنہِ بہٕ چھَس آسان زَن ژور پنٛنِسٕے گَرَس منٛز بِہِتھ۔ غنی کٔر چھُ آسان صرف رَسلِنٛگ تہٕ صرف شۄنٛگان۔ تٔمِس چھَنہٕ یِمو دۄیو وَرٲے کینٛہہ کٲمٕے۔ اَہنہِ نۄش چھِ بِچٲر وۄتھان صُبحٲے رَنان بَتہٕ وَتہٕ، خۄداے دِیِن وۄنۍ تٔمِسٕے صحت۔ سۄ تہِ حظ چھے منٛزٕ یِوان ہُڈناونہٕ نہ۔ تٔمِس تہِ نہ چھُے بَنان کِہیٖنۍ وَنُن۔ اَہنہِ سۄ تہِ کَتہِ چھے پَتہٕ کٲم کَران؟ منٛزٕ منٛزٕ چھُے تٔمِس کیٛاہ تام گژھانٕے۔ منٛزٕ منٛزٕ چھے سۄ پانَے سٲرٕے کٲم کَران۔ منٛزٕ چھے نہٕ سۄ اَکھ کٲم کَران۔ اَدٕ مٔمی، وَلہٕ کینٛہہ چھُنہٕ پَرواے۔ بہٕ بیٚہمہٕ آز راتَس تہٕ نیٖرِو تُہۍ، تٔرِو تُہۍ کِچنَس منٛز۔ وَلہٕ بہٕ چھَلہٕ بُتھ وُتھ، بیٚیہِ کَرٕ بہٕ برٛش تہِ، بہٕ تَرٕ پانَے توٗرۍ۔ نیٖرِو، تٔرِو تُہۍ۔ ہتو غنی ششتٕرا، دۄہے چھُکھ آسان پننہِ یٔڈ ودان، صرف چھے پننہِ یٔڈ ہٕنٛز فکر۔ بیٛاکھ اگر پھاکہٕ دادِ مرِ تہِ نہ، تٔمۍ سُنٛد چھُکھ نہٕ سونٛچنٕے۔ صرف چھُکھ پننہِ یٔڈ آسان وَدان۔ گُپُن تہِ چھُنہٕ کھٮ۪وان یوٗتاہ، یوٗتاہ ژٕ چھُکھ کھٮ۪وان۔ کیٛاہ گوم، کیٛاہ گوم؟ اگر ژٕ دۄہَس تھاوَکھ بَتہٕ لیٚجہِ پٮ۪ٹھٕے یو، دۄہَس کھٮ۪کھ ژٕ برابر بَتہٕ لیٚج۔ کیٛاہ گوم، کیٛاہ گوم؟ بیٚیہِ چھُکھ دۄہ کھۄتہٕ دۄہ ہۄکھان۔ وۄنۍ کَرِہَکھ صحت، تَتہِ چھُکھ ہۄکھان دۄہ کھۄتہٕ دۄہ۔ ہَتو یہِ ہا ٲسٕم کوٗر دَپان بہٕ گژھٕ گَرٕ۔ توتہِ أنۍ زِ ہا وۄنۍ کینٛہہ یِمَن، یِم سۭتۍ نِیہَن۔ تو توتہِ کیک ڈَبہٕ ویک ڈَبہٕ، تِمَن گوٚبرٮ۪ن ووٚبرٮ۪ن أنۍ زِ ہا پَلو، یِم تٔمِس چھِ۔ اَہَن، تِم تہِ گژھِ ہَن خۄشٕے، بیٚیہِ دَپہِ ہَن زہرا چھِکھ اَصٕل وٲرِو گَرٕ۔ یِمَن چھِ اَصٕل بِچارٮ۪ن مالیُن تہٕ یِم چھِ اَنان یِمَن پَلو وَلو، چیٖز ویٖز چھِکھ سوزان۔ اَہَن، ژےٚ کیٛاہ، زِ گژھِ ہا بِچور نَرِ گِلناونہٕ گِلناونہٕ، تٔتھۍ منٛز چھُکھ ژٕ خۄش۔ مگر بہٕ ما دِمَس گژھنہٕ۔ اَہَن، أمِس اَن جلدی یِم چیٖز، جلدی۔ ہتاے ساجہ، یہِ ہاے چھُ ییٚلہِ نٔیِن نٔیِن رِشتہٕ چھُنہ آسان، تیٚلہِ چھِ پٮ۪وان یِم چیٖز نِنۍ، مٮ۪وٕ ڈبہ وٮ۪وٕ ڈبہ۔ اہن کیکن کیٛاہ کرِ؟ چھُ مٮ۪وٕ وٮ۪وٕ نِیہِ اِنسانن، اتے چھُ باسان۔ مگر یہِ چھُ ییٚلہِ نٔیِن نٔیِن رِشتہٕ آسہِ، تہٕ یے پرٛون رِشتہٕ، أمِس نہ چھُ اصلی، اگر ژٕ میون مانکھ نہ، أمِس چھُنہٕ کِہیٖنۍ دیُن۔ وۄنۍ چھُس بہٕ دَپان نہ، وۄنۍ چھِ پننی کوٗر، لُکہٕ ہُنٛد چھَنہٕ کینٛہہ، پننی کوٗر چھِ، پنٕنۍ بۄکوٹ چھِ۔ أمِس گوٚژھ آسُن، أمِس تہِ روزِ عزتہٕ، اَسہِ تہِ روزِ عزتہٕ۔ نتہٕ نہ ہاے، نتہٕ مۄکلیو سُہ زمانہٕ، لگہِ ہا بلاے ییٚلہِ دِوان ٲسۍ۔ یہِ ہاے چھُ ییٚلہِ نٔیِن نٔیِن رِشتہٕ آسان نہ، تیٚلہِ چھِ دِوان۔ وۄنۍ یہِ پرٛانیو رِشتہٕ، وۄنۍ اگر نہٕ دِمہوس کینٛہہ چھُنہٕ پرواے۔ البتہ وۄنۍ ییٚلہِ ژٕ ونان چھکھ، نیر گژھ تہٕ دُکانس پٮ۪ٹھ، نہ دِتس نقدٕے رۄپیس 1000، 2000 نہ، یہِ انہِ پانے ہُتن بازرٕ مٮ۪وٕ ڈبہ وٮ۪وٕ ڈبہ اصل پٲٹھۍ۔ وۄنۍ کُس ٹینشن چھُے ژےٚ؟ اہن غنی کھرِ، ژٕ چھُکھ ونان مے، ژٕ دِس رۄپیس 1000، رۄپیس 2000۔ اہن مےٚ کیٛاہ وسان چھےٚ؟ تلو ژٕے وَن خۄدا ربہٕ کیٛاہ زینان چھَس۔ ژوٗنٛٹھٮ۪ن یِوان پونٛسہٕ تہٕ تِم چھُکھ رَٹان پانَس۔ چَنہٕ جَنَس کھار آسن تہٕ رۄہنَس یِوان پونٛسہٕ تہٕ تِم چھُکھ رَٹان پانَس۔ وۄنۍ مےٚ آسمانَے وَسن پونٛسہٕ تہٕ وَسن کَتہِ؟ ہَتو ژےٚ چھِی پونٛسہٕ تہٕ دِتَس، کوٗر چھِ چٲنۍ۔ اہن، وۄنۍ اگر مےٚ آسہِ ہن پونٛسہٕ، بہٕ دِمہٕ ہَس پنٛنے چَندٕ۔ وٕچھ وۄنۍ اگر ژٕ أکِس کورِ دِکھ رۄپیَس 2000 تہٕ بیٚیِس کورِ چھی دِنۍ، یہِ ما چَلہِ؟ یِمَن چھِ پٮ۪وان کُنی نظر کَرٕنۍ شُرٮ۪ن۔ وۄنۍ ما دِکھ ژٕ أکِس 2000 تہٕ بیٚیِس دِکھ نہٕ کِہیٖنۍ۔ اہن، دِکھ بِچارٮ۪ن رۄپیَس 2000، نِیَن ہوٚتٮ۪ن بازرٕ چیٖز۔ یِتھ پٲٹھۍ چھُ روزان عزت۔ بیٚیہِ کیٛاہ چھُکھ ژٕ دَپان، یہِ چھُ پرٛانیومُت رِشتہٕ۔ تو یہِ ہاو چھُ پٮ۪وان پنٛنٮ۪ن کورٮ۪ن سوزُن۔ اہن، یِتھَے پٲٹھۍ چھُ کورِ بَجَر روزان واریاہو گَرَن منٛز، ژےٚ چھے پَے۔ ہتاے تُلہِ، یہِ ہاے اوسُے ژےٚ مےٚ اصلی وَنُن بدل چیٖز۔ ییٚلہِ پانہٕ چھَکھ نا یِوان مالنہِ پٮ۪ٹھ نَرِ گِلناوان گِلناوان، نَرِ گِلناوان گِلناوان۔ بہٕ اوسُس آسان اِنتظارَس، ساے چھِ پَکان آز، آز آسہِ کینٛہہ مٮ۪وٕ کھیوٚن۔ تَتہِ ییٚلہِ نہٕ کِہیٖنۍ ٲسٕکھ نا اَنان، مےٚ اوس أنٛدرٕ خوٗن دَزان۔ اَمے موٗجوٗب ووٚن مےٚ نہ، یہِ چھُ پرٛون رِشتہٕ۔ مےٚ دوٚپ، یِتھ پٲٹھۍ یی ژےٚ تہِ ہٮ۪س ہیوٗ، یہِ کیٛاہ چھُ وَنان غنی کھوٚر۔ ہنٛگتہٕ منٛگَے وَنہٕ نہٕ بہٕ یِژھ کَتھ، ہَتَے سۄے پَنٕنۍ کوٗر چھِ۔ تٔمِس لوٚگ تَن میون زوٚو، سُہ تہِ دِمہٕ بہٕ تٔمِس۔ مگر یہِ ووٚنُم چانہِ موٗجوٗب نہ۔ اگر ژٕ چھَکھ پنٛنٮ۪ن کورٮ۪ن دِوان گوٚو جان، ژٕ کیٛازِ چھَکھ نہٕ اَنان مےٚ؟ اگر سٲری چھِ اَنان، تَلَے ژٕ کون چھَکھ اَنان؟ ژےٚ ییٚلہِ میون بَتہٕ چھُ یِوان، غنی کھوٚر ما کھیٚیہِ کیلہٕ جورا، سنٛگتر جورا، دَچھ ما کھیٚیہِ؟ ژےٚ چھُے باسان بَس، غنی کھوٚر اگر کینٛہہ کھیوٚو، بہٕ پھَٹہٕ تٔتھۍ سۭتۍ۔ اَمے چھَکھ نہٕ اَنان۔ تَتہِ چھَکھ دَپان مٲلِس مہ کَر خرچہٕ فضوٗلی، مےٚ چھَکھ دَپان کَڑ پونٛسہٕ۔